السلام علیکم ورحمتہ اللہ پٔتمٮ۪ن ویٖڈیوَن اَندَر یِم آواز اَسہِ پَرِ تہٕ آز یُس آواز چھِ اَسہِ پَرٕنۍ سُہ چھِ اَسہِ آواز او آواز پَتھ کُن یِم اَسہِ پَرِ وُمید چھِ کہِ تِمَن پٮ۪ٹھ آسہِ تۄہہِ وَرتاو کوٚرمُت پانہٕ تہِ تہٕ تِم آسَن ذہنَس منٛز آز تہٕ آز یُس آواز چھِ اَسہِ سُہ چھِ اَسہِ او آواز او او لِہذا کَرو اَتھ پٮ۪ٹھ وَرتاو مِثال أسۍ لیکھو اُر اُر یہِ چھِ کَران ژھوٚٹ پَہَن آواز اُر دُر اُر دُر اوٚژھ لیکھو اوٚژھ کَمزور اوٚژھ یا اوٚش لیکھو اوٚش واو گٔے آواز آیہِ نہٕ زیادٕ زیٖٹھ پَرنہٕ کینٛہہ یہِ گٔے ژھوٚٹ آواز اوٚش او آواز چھِ او یا بوٚر بوٚٹھ تہِ ہٮ۪کو لیکھِتھ بوٚٹھ پھوٚپھ لیکھو پھوٚٹ یا ہوٚٹ لوٚٹ تہِ ہٮ۪کوس لیکھِتھ نوٚٹ تہِ ہٮ۪کو لیکھِتھ گوٚٹ یا تھوٚپ دوٚر یا دوٚد اکثر چھِ گژھان کَنفیوٗجَن أکِس یِمَن لفظَن اَندَر مِثال أسۍ چھِ لیکھان یِم جے لیکھو یہِ لیکھو اَکھ یہِ لیکھو بیٛاکھ یہِ آواز چھےٚ لَگہِ پَرنَے اَسہِ وۄنۍ کُنہِ منٛز چھِ کَنفیوٗجَن گژھان کَتھ آوازِ کُس آواز کیٛاہ چھُ تہٕ یَتھ کیٛاہ پَرو یَتھ لفظَس کیٛاہ پَرو یَتھ کیٛاہ پَرو یَتھ کیٛاہ پَرو ییٚتہِ تھاوو یاد آواز چھِ گٔمٕژ ژھوٚٹ یہِ اوس دوٗر دود دود یہِ بَنیٛو دوٚد دوٚد پَلو دوٚد کانٛہہ چیٖز دَزان دوٚد اگر یہِ پَرو ترٛاوو دال سۭتۍ یہِ بَنیٛو دود دوٚد دود اگر یَتھ ترٛاوو دال سۭتۍ دوٚد دود دۄد دۄد یہِ چھُ او آواز یہِ چھُ پَرنَے اَسہِ وۄنۍ البتہ نَم زٕ پَرِ نَم پَرو أسۍ یہِ چھُ دوٚد پَلو دوٚد کانٛہہ چیٖز دوٚد دود دود چھُ پَتہٕ ہَے بٮ۪مار آسُن لِہذا گژھِ اَمہِ سۭتۍ کٔلیر یہِ ژوٚر ژوٚر لیکھو أسۍ کٲنٛسہِ ہُریمان ژوٚر ژوٚر ژھوٚر ژھوٚر گوٚو کھٲلِتھ اگر اَسہِ ژھوٚر تہِ ہٮ۪کو لیکھِتھ اگر حظ وَرتاو ہٮ۪کو أسۍ اَمیُک پانہٕ تہِ کٔرِتھ کِتاب کھُلاوو کِتابہِ اَندَر ژارو یِم لفظ یِمَن منٛز یہِ آواز اِستعمال گٔمٕژ چھِ تاکہِ اَسہِ روزِ ذہنَس اَندَر یا أسۍ لیکھو لفظ اَکھ جُملہٕ اَکھ تہِ لیکھو مِثال أسۍ اوٚر مِثال اوٚر دوٚر کوٚٹ اوٚر دوٚر کوٚٹ سوٚت سوٚت پوٚک سوٚت سوٚت پوٚک لَتہِ لَتہِ پَکُن غرض یَتھ پٮ۪ٹھ ہٮ۪کو أسۍ ساسہٕ بٔدۍ لفظ لیکھِتھ فِلحال کَرو أسۍ کوٗشِش پَنٕنۍ پَنٕنۍ کِتابَن اَندَر ژارو أسۍ یِم آواز بیٚیہِ تہِ دِمو تھوڑا پانہٕ تہِ سونٛچو کُس آواز چھِ یہِ اَمیُک لفظ کُس ہیٚکہِ بٔنِتھ سُہ کَرو بَناونٕچ کوٗشِش تہٕ اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ آواز اَمی زیٖٹھ آواز او أچھ زیٖٹھ آواز گٔے او او سُہ پَرو أسۍ تَمیُک وَرتاو کَرو أسۍ یہِ چھُ محض اَمی غرضہٕ خٲطرٕ تاکہِ اَسہِ تہِ کٲشُر کُنہِ حَدَس تامَتھ صحیح پٲٹھۍ لیکھُن تہٕ پَرُن
یوز بیا آواز چھ تۄہہِ وٕچھو یہِ وٕنۍ یہِ آواز او یہِ چھِ لَگان لفظَس پیٚٹھمہِ سایڈے تہٕ یہِ ہیٚکہِ نہٕ بٔنۍمہِ سایڈٕ لٔگِتھ کینٛہہ، یہِ چھِ آواز ہمیشہِ آسان زیادٕ آسان واوسَے پٮ۪ٹھ تہٕ یہِ چھِ کَران آوازِ ژھوٚٹ، آوازِ کَران ژھوٚٹ تہٕ یہِ چھُ اَتھ چھِ آواز نِشانٕے کہِ یِہوٚے یوٚت تہٕ یہِ چھِ کَران اَتھ ژھوٚٹ آوازِ او او وٕچھ أمِس زیٖٹھ آواز او پَرٕنۍ، او چھُ مِثال او چھُ یہِ چھُ اَمیُک آواز نِشان یِہوٚے واوا یوٚت او آواز چھِ یہِ چھِ تھوڑا زیٖٹھ پَہَن او نِش تہٕ لِہٰذا اَتھ پٮ۪ٹھ کَرو وَرتاو، مِثال أسۍ لیکھو او یہِ چھُ او آواز، آواز نِشان چھُس یہِ واوا یوٚت، گۄڈنیُک لفظ لیکھو أسۍ اوٹ اوٹ یا اوس یا اوٗل، موٗل تہِ ہٮ۪کو لیکھِتھ موٗل، بوٗے تہِ ہٮ۪کو لیکھِتھ بوٗے، بوٗڑ ہٮ۪کو لیکھِتھ بوٗڑ، پوٗس پوٗس، توٗل توٗل ہٮ۪کو لیکھِتھ توٗل، لول لول، ٹوٹھ تہِ ہٮ۪کو لیکھِتھ ٹوٹھ، جوٗد جوٗد، چون یا موج لیکھو موج، دوٗر دور یا زور زور، کوٗج ہٮ۪کو لیکھِتھ کوٗج، یِم ہٮ۪کو أسۍ آواز وَرتاو اَتھ پٮ۪ٹھ کٔرِتھ، واریاہ آواز ہٮ۪کو لیکھِتھ، یا أسۍ لیکھو یِم بول بوش بول بوش، جانوَر چھِ کَران بول بوش، یا بوے اوٗے، یا ژھوٚک کوٗس تہِ ہٮ۪کو لیکھِتھ، فوج ووت فوج ووت ووت، بیترِ یِم ہٮ۪کو أسۍ یِتھ پٲٹھۍ اِستعمال کٔرِتھ وَرتاو اَمیُک کٔرِتھ او آوازِ ہُنٛد، یہِ تہِ چھِ لَگان لفظَس پیٚٹھمہِ سایڈٕ یہِ آواز تہٕ یہِ آواز نِشان چھُ لفظَس منٛزَس لَگان، یہِ آواز نِشان چھُ منٛزَس ہمیشہ لَگان، یہِ لَگن سِٹاٹَس کُنہِ جایہِ، یہِ چھُ آسان منٛزَس ہمیشہ، ییٚتَس چھُ منٛزَس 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 پرٛٮ۪تھ جایہِ چھُ یہِ منٛزَس، لِہٰذا تھاوو یاد یہِ آواز تہٕ اَمیُک وَرتاو کَرو پانہٕ تہِ کوٗشِش، بہٕ کِتاب اَندَر تہِ ژھانڈو یِم لفظ تہٕ پانہٕ تہِ کَرو کوٗشِش، أسۍ اِجازت، اَسلامُ علیکُم.